السلام علیکم دوستو۔ دوستو، أزیُک ویڈیو چھُ واریاہ زیادٕ امپورٹنٹ، واریاہ زیادٕ امپورٹنٹ۔ دوستو، صرف چھُ تُہُنٛد توجہ تہٕ تُہُنٛد کنسنٹریشن ضروٗرت۔ دوستو، یِم تُہۍ یِم سکریٖنس پٮ۪ٹھ کورِ زٕ چھِوکھ وٕچھان، دوستو، یہِ اکھ کوٗر چھِ سۄ، یۄس زن سرینگرٕ روزان چھِ، أمِس چھُ ناو عروسہ پرویز۔ دوستو، یہِ ٲس سۄ کوٗر، تۄہہِ چھُ پَیی، آز اوس 12تھس رِزلٹ، اور یہِ کوٗر چھِ سۄ، ییٚمۍ زن فٔسٹ پوزیشن حٲصِل کٔر۔ دوستو، 99.8% نِیہِ مارکس میڈیکل سٹریٖم منٛز۔ دوستو، یۄس تُہۍ یہِ بیٛاکھ کوٗر چھِوٕ لَرِ وٕچھان، أمِس کورِ چھُ ناو صبحت بنت لطیف۔ دوستو، یہِ چھِ کوٗر محمد لطیف ڈار صٲبٕنۍ، یۄس زن سرینگرٕ چھِ یہِ تہِ روزان۔ دوستو، أمۍ نی نہٕ بظٲہِر کانٛہہ دُنیٲوی تعلیٖم ہٕنٛز ڈگری کینٛہہ، بلکہِ دوستو، یہِ کوٗر چھِ سۄ زِ أمۍ ہسا کوٚر قرآنِ پاک حفظ۔ دوستو، ییٚمِس کورِ تہٕ ییٚمِس کورِ کۭژاہ فرق چھِ، تۄہہِ آسِوٕ پانے اور پننٮ۪ن عقلہِ منٛز ضروٗر یہِ فرق آمٕژ لبنہٕ۔ دوستو، تُہنٛدِ رایہِ مُطابق تہٕ تُہنٛدِ عقلہِ مُطابق، مےٚ ؤنِو تُہۍ ساروی کھۄتہٕ قٲبِل تہٕ ساروی کھۄتہٕ ہایسٹ ڈگری کٔمۍ کورِ کٔر حٲصِل؟ دوستو، تعلیٖم ہُنٛد نظام یُس زن یتھ کٔشیٖرِ منٛز چھُ، اگرے یہِ کوٗر گٔژھ آسٕنۍ پڑھی لکھی، مگر دوستو، یہِ گٔژھ نہٕ پردس جناز کرٕنۍ کینٛہہ۔ دوستو، یہِ گٔژھ نہٕ پننِس اتھ پردس تار تار کرٕنۍ کینٛہہ۔ دوستو، بظٲہِر چھُ سُے پڑھیٖن تہٕ سُے تعلیٖم یافتہٕ یُس انسان یا یۄس کوٗر زن پننِس پردُک خیال تھایہِ۔ اگر تُہۍ یتھ رایہِ متعلق چھِو میانہِ مُتفق، تیٚلہِ کٔرِو ضروٗر پنٕنۍ راے کومنٹ باکسن منٛز شیئر زِ اصلی قٲبِل تہٕ اصلی تعلیٖم یافتہٕ تہٕ اصلی ڈگری کٔمۍ کورِ کٔر حٲصِل؟ یہِ کٔرا عروسہن کِنہٕ یہِ کٔر صبحت بنتِ لطیف جانن؟